تہٕ سفر کیُتھ کوٚرُتھ محسوٗس؟ گرٕ آکھ واپس تہٕ وَن گرٕ کیُتھ کوٚرُتھ محفوٗظ؟ اور عمرہ ژےٚ گٔیے یاد کرن حرفے محبت۔ عمرہ ژےٚ گٔیے یاد کرن حرفے محبت، ادٕ وَن تہٕ اَمیُک زیر و زبر کیُتھ کوٚرُتھ محسوٗس؟ ادٕ وَن تہٕ اَمیُک زیر و زبر کیُتھ کوٚرُتھ محسوٗس؟ شُکریہ ارسلان صاحب۔ تو میں صدرِ محفل سے اجازت لینا چاہتا ہوں کہ یہاں پہ میں اپنا کلام پیش کروں۔ یہ جو میرا کلام ہے، یہ کشمیری میں ہے، بہٕ کرٕ کٲشِر پٲٹھی کَتھ۔ بسم اللہ، بسم اللہ۔ کشمیری سننے والے بیٹھے ہیں، انشاءاللہ۔ واوٕ طوٗفان زٔرِتھ نہٕ کُن واتان۔ واہ، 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 بہترین۔ واوٕ طوٗفان زٔرِتھ نہٕ کُن واتان۔ نارٕ سیٚکلِس پٔکِتھ نہٕ کُن واتان۔ نارٕ سیٚکلِس پٔکِتھ نہٕ کُن واتان۔ بلکہِ زردان چھِ خواب چشمن ہٕنٛدۍ۔ بلکہِ زردان چھِ خواب چشمن ہٕنٛدۍ، منٛز بہارس مٔرِتھ نہٕ کُن واتان۔ واہ، واہ، واہ۔ شیٖن ازلُک، شیٖن ازلُک چھُ وٲنٛسہِ شوٚٹراوان۔ شیٖن ازلُک چھُ وٲنٛسہِ شوٚٹراوان، تاپہٕ ہلہٕ منٛز بٔرِتھ نہٕ کُن واتان۔ ہردٕ ژٔٹِتھ تہٕ غُبارٕ واوس منٛز۔ ہردٕ ژٔٹِتھ تہٕ غُبارٕ واوس منٛز۔ ناوٕ سِکلِس پٮ۪ٹھ گٔرِتھ نہٕ کُن واتان۔ واہ، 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 بہترین۔ از تہِ قافلے چھِ کاروان، سوری، از تہِ فاقے چھِ کاروان روزان۔ از تہِ فاقے چھِ کاروان روزان۔ از تہِ پربت کھٔسِتھ نہٕ کُن واتان۔ واہ، واہ، واہ۔ خوفِ مرگُک پوٚتُس چھُ ژھٮ۪وراوان۔ خوفِ مرگُک پوٚتُس چھُ ژھٮ۪وراوان۔ جولی طمع بٔرِتھ نہٕ کُن واتان۔ یا ہٮ۪کوس أسۍ جوٗلۍ ؤنِتھ، یا وَنو أسۍ جوٗلۍ چھِ أسۍ کٲشِر پٲٹھۍ وَنان اَتھ۔ بلنہٕ آمٕتۍ چھۄکن چھِ رتھ، بلنہٕ آمٕتۍ چھۄکن چھِ رتھ پریٹھان۔ بلنہٕ آمٕتۍ چھۄکن چھِ رتھ پریٹھان، یاد ویترِس تٔچھِتھ نہٕ کُن واتان۔ بہترین۔ یاد ویترِس تٔچھِتھ نہٕ کُن واتان۔ یا تہِ مانٛٹھے چھِ، یا تہِ مانٛٹھے چھِ پرٛٮ۪تھ پہرِ ژیٹھان۔ یا تہِ مانٛٹھے چھِ پرٛٮ۪تھ پہرِ ژیٹھان۔ یا تہِ عمرن پٔکِتھ نہٕ کُن واتان۔ گامہٕ کرٛیلِچ سپار کیٛاہ کٔرِم؟ گامہٕ کرٛیلِچ سپار کیٛاہ کٔرِم؟ ستھ سمندر بٔرِتھ نہٕ کُن واتان۔ واہ، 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 بہترین۔ خامہٕ تھزرُک طمع چھُ حبیبس۔ خامہٕ تھزرُک طمع چھُ حبیبس۔ میٖٹھۍ عرشس کھٔسِتھ کُن واتان۔ واہ، واہ، واہ۔ شُکریہ۔